مےٚ ووٚن تۄہہِ اوترٕ وللہ بَنیوُس تِمو تِم چھِ مےٚ مَشوَرَس نِوان یہِ الحلیٖف ویلفِیَر ٹرٛسٹ مےٚ کوٚر رَتَن تِم چھِ بِچٲرۍ ژھۄپہٕ تَتہِ چھِ ساروی کھۄتہٕ بٔڑ پرٛابلِم مےٚ گوٚو بَڑٕ تعجُب گوٚو مےٚ تَتہِ ساروی کھۄتہٕ بٔڑ پرٛابلِم یۄس تَتہِ نِکاحَس منٛز یِوان چھِ سۄ چھےٚ یِوان ذاتٕچ مےٚ گٔے تَتہِ دۄن ترٛٮ۪ن آتھوارَن گوس بہٕ تِمَن أڑِس گٲنٛٹَس گٲنٛٹَس اوسُس بہٕ تَتہِ حظ تِمَن مَشوَرٕ بَس تِم چھِ الحمدُاللہ فِرٛی کَران یہِ کامہِ ہِنٛد دَپان نہ حظ کانٛہہ کوٗر چھےٚ بالغ گٔمٕژ یہِ دی درخاست کانٛہہ لٔڑکہٕ چھُ بالغ گٔمٕژ یہِ دی فارَم فِرٛی تھوٚومُت فارَم تہِ تِمو چھُنہٕ یہِ بٕتھِ تھٲینَکھ اللہ تعالیٰ أتھۍ اِستِقامتَس پٮ۪ٹھ مگر ییٚمہِ ساتہٕ پَتہٕ أسۍ میچ چھِ کَران پَتہٕ چھِ وَنان فَلٲنِس ہَتہٕ حظ یہِ حظ چھِ باسان اَسہِ ییٚمہِ ساتہٕ چھِ پَڑٲے تہِ یِتھ پٲٹھۍ کینٛہہ چیٖز چھِ وٕچھان تہِ مگر یۄس ساروی کھۄتہٕ بٔڑ رُکاوَٹ چھےٚ نہ تَتہِ نِکاحَس منٛز یِوان چھو پاے کۄس اللہ کی قسم خۄدبَے نبی سٕنٛدِس مِمبَرَس پٮ۪ٹھ چھو وَنان وللہ ساروی کھۄتہٕ بٔڑ پرٛابلِم یۄس یِوان چھےٚ سۄ چھِ یِوان ذاژ حظ نہ حظ یہِ حظ چھِ لو کاسٹ ٹھیٖک حظ چھُ یہِ حظ چھُ لٔڑکہٕ ٹھیٖک یا کوٗر حظ چھِ ٹھیٖک مگر یِمن چھُنہٕ حظ کاسٹ لو یہ بہت بڑی مُصیٖبت حضرت سلمان فارسی بَنیو نبی سُنٛد یہِ اوس فارسُک روزن وول أمِس ٲسۍ صحابہٕ گنٛزران اہلِ بیتن منٛز فرموکھ سلمان منا من اہل البیت لوگ اسے شُمار کرتے تھے اہلِ بیت میں سے یہِ اوس اہلِ بیتو منٛز یہِ اوس فارسُک روزن وول أمِس چھِ وَنان سلمان فارسی ابوٗ ذر غفاری کَتہِ آو یہِ رضی اللہ یِم ٲسۍ سٲری غلام بیٚیہِ حضرت بِلالِ حبشی حضرت زید ابن حارثہ حضرت اسامہ بن زید تَل حظ یہِ ناو ہیٚیِو تاریخَس منٛز چھِ ساروی کھۄتہٕ مطلب نہ تھدیو الفاظو سۭتۍ یِم صحاب یِوان یاد کَرنہٕ سارے غلام تھے زید بن حارثہ بازر بازارِ اوقاتَس منٛز ہیٚوان أمِس مٔلۍ کُس حکیٖم بن حِزام یہِ گٔیو حضرت خدیجہَس بابتھٕر أمی ہیوٚت مٔلۍ دیُتُن پنٛنہِ پۄپھہِ دوٚپنَس ہَتہٕ یہِ لَگی خدمتَس رۄب العالمیٖنَن ییٚلہِ پَتہٕ حالات بَنٲے حضرت خدیجہَن کٔر آفر یا رسول اللہ صلی اللہ علیہ وسلم کَر تۄہہِ سۭتۍ نِکاح تٔمۍ اوٚن یہِ غلام سۭتۍ أمِس ٲسۍ تَوَے لُکھ وَنان پَتہٕ زید بن محمد أمِس کوٚرُکھ پَتہٕ پنٛنہِ پۄپھتٕرِ ہمشیر سۭتۍ نِکاح حضرت زینب بنت جاشس سۭتۍ یہِ ٲس پۄپھتٕر ہمشیر پَتہٕ رسول کریٖمَس کوٚرہوس أمِس سۭتۍ نِکاح أمۍ سٕے زاو نیٚچوٗ اُسامہ بن زید اُسامہ ہسا ٲسۍ لُکھ وَنان حِبُ رسول یہِ چھُ نبی سُنٛد ٹوٹھ کٲشِر پٲٹھۍ وَنوس حِبُ رسول یہِ چھُ نبی سُنٛد خان مول کُس غلام ابن غلام وۄنۍ یہِ اوس غلامَس تہِ غلامٕے ییٚتہِ نہ حظ چھُنہٕ ایک ہی سَتھ مےٚ کھڑے ہُے محموٗدو ایاز نہ کویی بندہ رہا نہ کویی بندہ نواز